یہِ عقیٖدٕ اوس جب رچھن واجِنۍ در وقت محمد رسول اللہ صلی اللہ علیہ وسلم، معاویہ بن حکم السلمی۔ معاویہ اوس تٔمِس ناو۔ امام مسلمن کتاب الایمانس منٛز اوٚنمُت۔ کتہِ اوٚنمُت؟ کتاب ال۔ یہِ فرماوان، بہٕ اوسُس امیر بنومُت، سرمایہ دار بنومُت پروردگارن۔ مےٚ اوسُن کثرت تعدادس منٛز جب کوٚرمُت عطا۔ ژھاوٕلۍ، گبہِ، کٹھ، ژھاوجہِ۔ وۄنۍ اوسُس نہٕ بہٕ پانہٕ یِمن پوشان۔ میٲنۍ اکھ کنیزا اکھ، نوکرٲنۍ اکھ، یِہوٚے ٲس میٲنِس جبس رچھان جبلِ احدس تہٕ جبلِ جوانی حض درمیان۔ أمِس اوسُس بہٕ دِوان موٚزوٗرۍ، کھٮ۪ن چٮ۪ن، پلو پوشاک۔ اکہِ دۄہ گوس بہٕ جبس نظرِ، اتہِ وٕچھ مےٚ اکھ تیوٗر اکھ غٲبٕے۔ مٲلکس چھِنہ آسان وَنہِ۔ مےٚ ووٚن أمِس، "ہتے، یہِ کتہِ چھِ یہِ غٲبیان یہِ ژھاوٕج؟" أمۍ دیُت نہٕ اورٕ مےٚ تسلی بخش جواب۔ مےٚ کھٔژ شرارت۔ مےٚ اوس مال ٹوٹھ، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ۔ مےٚ تُج تھاپڑ تہٕ مےٚ لگٲو أمِس۔ کٔمِس؟ أمِس کنیٖز۔ مگر امہِ پتہٕ گوٚو مےٚ احساس۔ مےٚ دوٚپ، "ہتا پانہ، یہِ کۭتِس واتہِ؟ یہِ چھا کم؟ یہِ ہیٚکہِ نہٕ سٲرسٕے وٲتِتھ۔ آمُت آسہِ رامہٕ ہوٗن، آمُت آسہِ شِکٲرۍ، أمۍ آسہِ یہِ نیوٗمُت۔ مےٚ پزِ ہے نہٕ یہِ کرُن۔" فآتیتہ، پس آس بہٕ پانے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کانٛہہ لایو چھُ کرُن، سُہ کٔرۍزیو بنٛد۔ ییٚتہِ چھُنہ میٖڈیا، پتہٕ کرن یِم تۄہہِ، یِم چھِ حالہ سیوٕے یوت تھاوان، پتہٕ سوزنو یِم۔ لایو کٔرۍزیو نہٕ کِہیٖنۍ، تُہۍ چھِو دانہ گوٚبرۍ۔ امہِ پتہٕ مےٚ کٔر پنٕنۍ بے قرٲری پیش، غلطی حض گٔے مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ روٗدُم نہٕ ہوش، مےٚ پزِ ہے نہٕ تٔمِس لایُن، مگر وۄنۍ گوٚو مےٚ احساس، مےٚ حض گوٚو گۄناہ، مےٚ حض گوٚو اتُر۔ وۄنۍ کیٛاہ حض کرٕ بہٕ؟ دَپان، ییٚلہِ بہٕ بیان چھُس کران یہِ پنُن واقعہ رسول اللہ صلی اللہ علیہ وسلمس، أتھۍ منٛز پٔر مےٚ رویہِ مبارکٕچ یہِ کِتاب، حالت مبارک رسول اکرم صلی اللہ علیہ وسلم سٕنٛز۔ ونان وننٕے باسیو مےٚ رویہِ مبارکس پٮ۪ٹھ گٔے ناراضگی ہٕنٛدۍ آثار۔ کٔمِس؟ نبی رحمت صلی اللہ علیہ وسلمس۔ یہِ میٲنۍ یہِ حرکت تہٕ میٲنۍ یہِ عمل گٔے نہٕ تِمن خۄش۔ مےٚ کوٚر عرض، أأعتقها، اگر حض مےٚ بوٚڑ گۄناہ چھُ گوٚمُت، تیٚلہِ کرن بہٕ یہِ آزادٕے، مےٚ کرِ حض یہِ گۄناہ معاف پروردگار۔ مفہوم چھُس بہٕ کران بیان۔ بہٕ حض کرن یہِ تیٚلہِ آزادٕے، اگر تۄہہِ یہِ میٲنۍ حرکت کرٕنۍ گٔیوٕ ناپسنٛد۔ تِمو فرمو، سَن ژٕ گۄڈٕ مےٚ نِش۔ یتھ ژےٚ یہِ نوکرٲنۍ چھے، یتھ ژےٚ یہِ جب رچھن واجِنۍ چھے، یہِ اَنُن گۄڈٕنیتھ۔ مےٚ تُج یہِ تہٕ نِیَم در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمس نِش ییٚلہِ یہِ وٲژ، یہِ چھِ غریٖب، یہِ چھِ کنیٖز، یہِ چھِ نوکرٲنۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم ہن ییٚلہِ أمۍ سُنٛد یہِ سورُے داستان بوٗز تہٕ اَمہِ پتہٕ ووٚننس، "وَلہٕ سا وۄنۍ پرٛژھے ژےٚ بہٕ اسلامس متعلق کینٛہہ سوال۔ وَن سا گوٚبُر میون، أین اللہ؟ وَن سا گوٚبُر میون، بہٕ وٕچھِ ہا ژےٚ چھُیا اعتقاد صحیح؟" أمِس کنیٖز پرٛژھان، کُس پرٛژھان؟ محمد رسول اللہ۔ اَسہِ چھا پرٛژھمُت زانٛہہ پننہِ کورِ، پننہِ ماجہِ، پننہِ ہمشیرس؟ نہ چھُس ووٚنمُتُے زانٛہہ، نہ چھُس پرٛژھمُتُے زانٛہہ۔ فرمونس، أین اللہ؟ وَن سا گوٚبُر میون، اللہ تعالیٰ کتہِ؟ أمۍ ووٚن، فی السماء۔ امہِ سوالُک چھُ مےٚ جواب معلوم۔ رۄب چھُ پننہِ علمہٕ سۭتۍ، قۄدرت سۭتۍ پرٛٮ۪تھ کُنہِ چیٖزس کٔرِتھ گیراو، مگر ذاتِ مبارک چھُ مستوی علی العرش یا رسول اللہ صلی اللہ علیہ۔ عرشس پٮ۪ٹھ چھِ قرار تھٲوِتھ۔ کِتھ پٲٹھۍ چھِ تھٲوِتھ؟ یِتھ پٲٹھۍ تٔمۍ سٕنٛدِ خٲطرٕ زیبا تہٕ شایع۔ یہِ ہیٚکہِ نہٕ کانٛہہ مولوی صٲب ڈِفاین کٔرِتھ۔ اتہِ چھُ ہٲیِتھ امام مالک سُنٛد جواب پتہٕ۔ سٲری پٔرِو رحمت اللہ۔ فرماوان چھُ، الاستواء معلوم۔ رب سُنٛد عرشس پٮ۪ٹھ مستوی آسُن چھُ معلوم، یعنی علم کہِ ذٔریعہٕ، قرآن و سنت کہِ ذٔریعہٕ۔ الرحمن علی العرش استوى۔ أأمنتم من في السماء۔ قرآن و حدیث تل چھُ یہِ چیٖز ننان، رب چھُ مستوی علی۔ دپان چھُ امام مالک، الاستواء معلوم۔ یہِ رب سُنٛد مستوی آسُن چھُ اسہِ معلوم۔ والکیفیت مجہول۔ کِتھ پٲٹھۍ چھُ تتھس رب قرار تھٲوِتھ؟ یہِ کیفیت، یہِ حالت ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ۔ یہِ چھِ غیر واضح۔ کیٛاہ چھِ؟ غیر واضح۔ یہِ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ۔ کیٛازِ؟ وسع کرسیہ السماوات۔ چھِنہ نمازو پتہٕ؟ بہٕ چھُس آسان زبٲنۍ منٛز سمجھاونٕچ کوٗشِش کران۔ وسع کرسیہ السماوات، یتھ کُرسی پٮ۪ٹھ پنٕنۍ قدمِ مبارک چھُ تھٲیِتھ پروردگار۔ قرآن ونان، سۄ کُرسی چھِ تیٖژ وسیع، آسمانس تہٕ زٔمیٖنس کھۄتہٕ وسیع، یتھ پٮ۪ٹھ صرف چھُ تھٲیِتھ پنٕنۍ قدمانِ مبارک۔ کُس؟ ذاتِ پاکِ حضرتِ اللہ جل جلالہ جل شانہ۔ اوے چھِ ونان، اسہِ چھُ معلوم ربس چھِ قدمِ مبارک، پائے مبارک، مگر یہِ ہٮ۪کو نہٕ ؤنِتھ کِتھ چھِ۔ یہِ ہٮ۪کو نہٕ ؤنِتھ۔ والکیفیت مجہول۔ امِچ کیفیت چھِ غیر واضح۔ والایمان بہ واجب۔ اتھ پٮ۪ٹھ ایمان انُن چھُ واجب، یہِ چھُ مانُن۔ اللہ تعالیٰ چھُ مستوی علی، یہِ چھُ واجب، یہِ چھُ ضروٗری۔ والسؤال عنہ بدعۃ۔ اگر وۄنۍ کانٛہہ اتھ متعلق کرِ پرژھ، نہ مےٚ وَن کِتھ پٲٹھۍ چھُ، مےٚ وَن کِتھ پٲٹھۍ چھُ، فرماوان سُہ گوٚو بدعتی۔ سُہ کیٛاہ گوٚو؟ یہِ کُس چھُ ونان؟ امام مالک رحمت اللہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ کنیزِ پرژھان۔ کیٛاہ چھِس پرژھان؟ فرمان چھُس، این اللہ؟ وَن سا رب کتہِ چھُ؟ اللہ تعالیٰ کتہِ چھُ؟ دوٚپُن، فی السماء۔ رب چھُ مستوی علی العرش، آسمانن پٮ۪ٹھ کنۍ۔ فرمونس، ژےٚ چھے معلوم یہِ کتھ؟ یہِ چھِ ٲسمٕژ جب رچھن واجِنۍ۔ از چھُنہٕ ییٚمۍ ایم اے آسہِ کوٚرمُت کورِ، ایم کام آسہِ کوٚرمُت، ڈاکٹرز ڈگری آسہِ کٔرمٕژ، پتہ چھسا عقیدٕ کیٛاہ گوٚو؟ اگر تٔمِس پرٛژھو لغوی طور ما معنی العقیدہ، پتہ چھسا؟ اگر 60 ؤرِس پرٛژھو، اگر 50 ؤرِس پرٛژھو، اگر پننِس نیٚچوِس پرٛژھو، کورِ پرٛژھو، معلوم چھُسا؟ ژےٚ چھِ یہِ اعتقاد پتہ؟ وۄنۍ ہسا پرٛژھے بہٕ بیٛاکھ سوال۔ من انا؟ وَن سا، میون چھُے کینٛہہ تعارُف؟ بہٕ کُس گوس؟ وَن سا، بہٕ کُس گوس؟ دوٚپُن، انت رسول اللہ۔ اللہ اکبر۔ کوٗر کیٛاہ چھِ ٲسمٕژ؟ اکنامکلی ٲسمٕژ کمزور، مگر ریلیجسلی ٲسمٕژ ساؤنڈ۔ دینی طور ٲسمٕژ مضبوٗط، دُنیٲوی طور ٲسمٕژ۔ تیٚلہِ چھُس پیوٚمُت کیٛاہ کرٕنۍ؟ نوکرٲزی۔ کیٛاہ چھَس پیٚمٕژ کرٕنۍ؟ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم سوال پرٛژھُس، أسۍ کٕم گٔے؟ وَن سا، سون چھُ یہِ تعارُف کینٛہہ؟ دوٚپُن، انت رسول اللہ۔ تُہۍ گٔیوٕ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم أمِس یِم زٕ سوال کٔرۍ، أمۍ دیُت دۄشوٕنی سوالن جواب۔ معاویہ ہس کُن گٔے مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، "اعتقها فإنها مؤمنة۔" وٕچھنٕے چھُکھ وُنہِ یہِ کرُن آزاد۔ أمِس لایُن اوس نہٕ چانہِ خٲطرٕ زیبا، چانہِ خٲطرٕ شایان۔ وۄنۍ اگر یژھان چھُکھ یہِ گۄناہ گژھِ معاف کرُن پروردگار، تیٚلہِ چھُے تعلیٖم دِوان، حُکم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، "اعتقها فإنها مؤمنة۔" یہِ کرُن یہِ خاتوٗن آزاد، یہِ دِژٕے مومنہ قرار محمد رسول اللہ صلی اللہ علیہ۔ کیٛاہ درٛاو معنی؟ معنی درٛاو رب دپان، غمو نِش، نوکرٲدی نِش، غربت نِش، لاچٲری نِش، غلٲمی نِش کرتھ آزاد۔ ییٚلہِ ایمان آسی مضبوٗط، ییٚلہِ اعتقاد آسی معلوٗم، ییٚلہِ اعتقاد آسی معلوٗم۔ اگر یژھان چھُکھ مےٚ گوٚژھ پننہِ رحمتُک نزوٗل کرُن پروردگار، فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، رحم اللہ رجلا، رحم اللہ رجلا، رحم چھُ کران تٔمِس صاحبس پٮ۪ٹھ پروردگار، سمحا، یُس نرمی کرن وول آسہِ، اذا باع واشترى۔ رحم چھُ کران تٔمِس دُکاندارس، کٔمِس تاجرس، تٔمِس کٕنن وٲلِس تہٕ ہٮ۪نہٕ وٲلِس پروردگار، تٔمِس سودا کرن وٲلِس پروردگار۔ رب فرماوان، یُس کٕننہٕ وِزِ تہِ کرِ انسٲنیتس سۭتۍ نرمی، یُس ہٮ۪نہٕ وِزِ تہِ کرِ گراکس سۭتۍ نرمی۔ واقتضى، واقتضى، یُس تمہِ وِزِ تہِ کرِ گراکس سۭتۍ نرمی، خریدارس سۭتۍ نرمی، یُس تمہِ وِزِ تہِ کرِ انسٲنیتس سۭتۍ نرمی، ییٚمِس تٔمِس پنٕنۍ حقوٗقن ہُنٛد تقاضا آسہِ کرُن۔ رٮ۪تہٕ خٲطرٕ دیُتنس وۄزُم، 29 دۄہ گُزرے، دوٚپنس، ہے، 3000 رۄپیہِ چھی میٲنۍ قرض۔ أمۍ کوٚر نہٕ أمِس روب یورٕ کینٛہہ، نرمی سان ووٚننس، عبدالخالق، ژےٚ ما گوٚو طاقت؟ مےٚ ٲسۍ از تِم 3000 رۄپیہِ ضروٗرت۔ فرماوان چھُس، ییٚلہِ گراکس سۭتۍ کٕننہٕ وِزِ تہِ، ہٮ۪نہٕ وِزِ تہِ، ییٚلہِ حقوٗقن ہُنٛد تقاضہٕ کرِہس، تمہِ ساتہٕ تہِ کرِہس رحم، تمہِ ساتہٕ تہِ کرِہس نرمی، تیٚلہِ تھٲیزِ وۄمید ژےٚ پٮ۪ٹھ کرِ رحم ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رحمٕے یوت نہٕ۔ بخاری مسلم چھِ گواہ۔ فرماوان، پٔتمٮ۪ن اُممن منٛز گُزریو شخصا، ییٚلہِ روح قبض کوٚرُس ملائکۃ المقربینو، ییٚلہِ ووت پیش پروردگار، یا ییٚلہِ واتہِ پیش پروردگار، دۄشوے چیٖز۔ ییٚلہِ واتہِ پیش پروردگار، شیٚش بوزناوان پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ذہنس منٛز أنِو، ییٚلہِ اولین و آخرین آسن جمع تہٕ یہِ شخص تہِ یی اننہٕ، ییٚلہِ ژٕ تہٕ بہٕ تہِ یِم اننہٕ، حالت کیٛاہ آسہِ؟ حالت کیٛاہ؟ فَإِذَا جَاءَتِ السَّاخَّةُ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ لِكُلِّ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ۔ یاد پاوان رب دپان، ییٚمہِ ساتہٕ کنن زڑ بیہناون واجِنۍ گٔڑی، ییٚلہِ قیامت گژھِ بپا، تا حالت آسہِ میانہِ بندہ، یوم یفر المرء من اخیہ۔ اکھ شخص ژلہِ پننِس بٲیِس نِش، و امہ و ابیہ، پننہِ ماجہِ نِش، پننِس مٲلِس نِش، و صاحبتہ و بنیہ، پننہِ گرٕ واجنہِ نِش تہٕ پننٮ۪ن اولادن نِش۔ یِم سٲری رِشتہٕ گژھن مشرب ییٚلہِ قیامت گژھِ بپا۔ نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا، نہ ہمشیرہ برادر کی، نہ زوجہ ہوگی شوہر کی۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تامن آسہِ تلواس۔ مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ ہُمِس صاحبس أنۍ برونٛہہ کُن پروردگار، فرمووُکھ، کینٛہہ ہیٚکِو نہٕ برونٛہہ پٔکِتھ یوٚتام نہٕ زندگی متعلق کرِ سوال ژےٚ تہٕ مےٚ پروردگار۔ لا تزول قدم ابن آدم حتى يسأل عن أربع۔ ژور سوال بیٚیِس منٛز، حتى يسأل عن خمس، یوٚتام نہٕ پانٛژھ سوال پرٛژھِ پروردگار۔ کٔژ سوال پرٛژھِ؟ أمِس صاحبس تہِ أنۍ برونٛہہ کُن سوال پرٛژھنہٕ خٲطرٕ پروردگار۔ چھے یہِ آسان عملہ ہے، وَن سا، ییٚمہِ سۭتۍ مۄکلٮ۪کھ؟ چھُتھ کینٛہہ کوٚرمُت؟ 60، 50، 70 ؤرین کینٛہہ تھوٚومُت کمٲیِتھ؟ یتھ نا قرآن أنۍ، ولتنظر نفس ما قدمت لغد واتقوا الله إن الله خبير بما تعملون۔ بار ٲسۍزیو پننِس پانس ہٮ۪وان سام، یہِ ونان رۄب ژےٚ تہٕ مےٚ، دپان بار بار ٲسۍ وٕچھان۔ کیٛاہ آسٮ۪کھ وٕچھان؟ ولتنظر نفس ما قدمت لغد۔ وارٕ ٲسۍ وٕچھان، بار بار ٲسۍ احتساب کران، مےٚ کیٛاہ چھُ تھوٚومُت پگہٕکہِ دۄہ خٲطرٕ سامان تیار؟ چھُیا؟ چھُیا سا کینٛہہ، وَن سا؟ یہِ دی نظرا وظرا۔ اَتی نہٕ أمِس عملہ وملہ نظرِ۔ فرشتہٕ ونن أمِس، نا، وارٕ پاو یاد۔ یہِ چھُ مفہوم حدیثُک۔ وارٕ پاو یاد۔ أمِس پیٚیہِ یاد۔ دٔپِس، پروردگارا، بہٕ اوسُس یہِ بزنس مین۔ کیٛاہ اوسُس؟ مےٚ سۭتۍ اوس لُکن ہیوٚن تہٕ کٕنُن۔ ہیٚنۍ خار، کٕنٕنۍ خار۔ لُکن اوسُے مےٚ سۭتۍ واسطہٕ۔ مگر مےٚ اوسُے تھوٚومُت پننٮ۪ن اکاؤنٹنٹن، پننٮ۪ن کیشرن، پننٮ۪ن مُلٲزمن ؤنِتھ۔ دۄیہِ قٕسمُک کوٚر مےٚ اِنسٲنیتس سۭتۍ سلوٗک۔ مےٚ دوٚپمَکھ، یِم مالدار چھِو، آسوٗدٕ حال چھِو، یِم چھِو نِوان رٮ۪تہٕ خٲطرٕ، 2 رٮ۪تن، 3 رٮ۪تن ہٕنٛدِ خٲطرٕ وۄزُم۔ ییٚلہِ یِمن واپس دِنٕچ وٲرۍ آسِوٕ واتان، یِمن ٲسۍزیو نہٕ تیزر ویزر کران، یِمن ٲسۍزیو بڑٕ نرمی کران، نرمی سان ٲسۍزیو یِمن وُگراے تہِ کران۔ کیٛاہ ٲسۍزیو کران؟ نرمی سان ٲسۍزیو یِمن وُگراے کران، نرمی سان ٲسۍزیو یِمن تقاضہٕ کران۔ وۄنۍ یُس تۄہہِ باسِوٕ، یہِ چھُ پتھر پیوٚمُت، أمِس چھُنہٕ طاقتھا واقتھا، أمِس چھُنہٕ واپس دِنُک طاقتھا۔ یُس تۄہہِ غریٖب باسِوٕ، قسم پُرسی منٛز باسِوٕ، تٔمِس ٲسۍزیو یوٗتاہ پِلوٕ تیوٗتاہ معافی کران۔ تٔمِس ٲسۍزیو کیٛاہ کران؟ ییٚلہِ أمِس یہِ عمل پیٚیہِ نا یاد، یہِ وَنہِ، پروردگارا، مےٚ چھُ چانٮ۪ن بندن سۭتۍ یہِ سلوٗک کوٚرمُت۔ رۄب وَنہِ فرشتن، أمۍ چھِ بندن میانٮ۪ن سۭتۍ نرمی کٔرمٕژ، یُتھ کردار کوٚرمُت، أمِس چھا امہِ بغٲر عمل یا نہ چھسا؟ مگر أمۍ کوٚر میانٮ۪ن بندن سۭتۍ رحم و کرمُک کردار، از کرٮ۪س قیامتٕکۍ دۄہ رحم و کرمُک کردار ذاتِ پاکہِ حضرت اللہ۔ چھوڑ دو، اس کے لیے جنت کا دروازہ کھلا رکھو۔ اب اس کو مزید کچھ سوال نہ کیا جائے گا، کوئی اور سوال اس سے نہیں پوچھا جائے گا۔ اب اس کے لیے راہ ہموار ہے۔ اب اس کو داخل جنت کیا جائے گا۔ أمِس کرِ اَمے کردار کہِ وجہ جنتس اندر دٲخل ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ أسۍ دِمو پانہٕ ؤنۍ نظر، أسۍ دِمو نظر، أسۍ کیٛاہ چھِ کران انسٲنیتس سۭتۍ، أسۍ کیٛاہ چھِ کران پانہٕ ؤنۍ حالات تہٕ پانہٕ ؤنۍ کردار۔ اگر اسہِ نظرِ چھُ گژھان کائناتس اندر وٕنکیٚنس فتنہٕ، فساد، ڈسٹربنس، قتل و غارت، خاندار چھُ مارنہٕ یِوان، خاندارنہِ ہٕنٛدِ ذٔریعہٕ کوٚرُکھ سُہ، کٔژ تام دۄہ گٔے کوٚرُکھ سُہ بُک، کوٚرکھا؟ زٕے دۄہ گٔے شاید، زٕے دۄہ گٔے شاید، ڈسٹربنس چھِ۔ یتھ رشتس قرآن مجیدن ونیاو، یہِ گوٚو ہن لباس لکم وانتم لباس لہن۔ ژٕ چھکھ أمۍ سٕنٛدِ خٲطرٕ لباس۔ لباسس کیازِ دِژ اللہ تعالیٰ ہن اتھنس ژےٚ تہٕ مےٚ جاے دۄن بٲژن ہٕنٛدِس رشتس؟ کیازِ دِژ مےٚ جاے؟ دوٚپُن، ژٕ ہاے بٔنۍ زِ أمِس پردٕ کرن واجِنۍ، یہِ بنی ژےٚ پردٕ۔ کِنہٕ رۄبن ووٚن، ژٕ بٔنۍ زٮ۪ن یہِ قتل کرن وول؟ تی ووٚننس حض؟ دوٚپنس، کیٛاہ بٔنۍ زٮ۪س؟ پردٕ کرن واجِنۍ، یہِ بنی ژےٚ پردٕ کرن وول۔ لباسس چھُنہٕ یُتُے یوت معنی کینٛہہ۔ اتھ چھُ معنی، ژٕ بٔنۍ زِ أمۍ سٕنٛدِ خٲطرٕ خوٗبصوٗرتی ہُنٛد سبب، یہِ بنہِ چانہِ خٲطرٕ خوٗبصوٗرتی ہُنٛد۔ لباسس چھُ بیٛاکھ معنی، یہِ خاوند بنہِ چانہِ خٲطرٕ خوٗبصوٗرتی ہُنٛد سبب، ژٕ بٔنۍ زِ خاوندٕ سٕنٛدِ خٲطرٕ خوٗبصوٗرتی ہُنٛد سبب۔ ژٕ بٔنۍ زِ أمۍ سٕنٛدِ خٲطرٕ پروٹیکشن، یہِ بنہِ چانہِ خٲطرٕ۔ لباس چھُ پروٹیکٹ کران۔ از چھِ سردی، بنیان تہِ، پھٮ۪رن تہِ، گرم ٹوٗپۍ تہِ۔ ووٚنُکھ ہے، یۄس یہِ خاندارِنۍ تہٕ خاندار، یِم چھِ پانہٕ ؤنۍ لباس۔ یِم آسن أکِس اکھ سردی تہٕ گرمی نِش بچاوان۔ سُہ کیٛاہ گوٚو؟ یِم آسن أکِس اکھ تکلیف نِش، مصیبت نِش آزاد۔ یِم آسن أکِس اکھ ڈکھِ روزان۔ یِم آسن أکِس اکھ بکار یِوان۔ یِم آسن أکِس اکھ سٕنٛدِ خٲطرٕ پنُن پان کران ایز برج پیش۔ مگر ییٚلہِ نہٕ پوٚر، ییٚلہِ نہٕ ہیوٚچھ، از چھُ خاندار بعضے خاندارنہِ قتل کران، خاندارِنۍ بعضے خاندارس قتل کرناوان۔ یُتُے یوت نہٕ کینٛہہ، از چھُ بعضے مٲلِس تہٕ نیٚچوِس نِش تہِ یہِ کردار نظرِ یِوان۔ نیٚچو چھُ دینار تہٕ درہم خٲطرٕ کٔمِس قتل کران؟ مٲلِس قتل کران۔ اسہِ آیہِ وننہٕ، اگر رحمتٕچ بٲرِش چھِو یژھان اللہ تعالیٰ گژھِ نٲزِل کرُن، امہِ خٲطرٕ چھُ تۄہہِ ضروٗرت۔ نمازٕے یوت چھُنہٕ دیٖن، یُتھ نہٕ کٲنٛسہِ خیال آسہِ نمازٕے یوت چھُ دیٖن۔ اوے پٔر مےٚ آیت، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو کیٛاہ چھُ ووٚنمُت؟ ادخلوا فی السلم کافۃ، پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر دٲخل۔ یِتھ نہٕ سادہ تیتر آدھا بٹھیر، یِتھ نہٕ سا بنی اسرائیلی کردار اپنٲوِو میانیو بندو۔ تیٚلہِ تھٲیزیو یاد، چھُ رۄب ونان سورہ بقرہس منٛز، تۄہہِ آسِوٕ پوٚرمُت، بہٕ پاوٕ یادٕے یوت۔ اللہ تعالیٰ کٔرِن یُس ییٚتھس خطیٖب تٔمِس تہِ رحم، امامس تہِ رحم، انتظامیہس تہِ، نمازٮ۪ن تہِ، دوٗرِ یِنہٕ والٮ۪ن تہِ، نزدیٖک بوزن والٮ۪ن تہِ، مرد و زنان سارنٕے کٔرِن رحم و کرم۔ آمین۔ رب فرمان، افتؤمنون ببعض الکتاب وتکفرون ببعض۔ یُتھ نہٕ بنی اسرائیلی کردار اپنٲوِو، أڑہن مٲنِو تہٕ أڑہن کٔرِو انکار۔ یژھان باسِوٕ یہِ چھِ سہل، یہن کٔرِو۔ یژھان باسِوٕ یہِ چھِ بیٚیِس سۭتۍ واسطہٕ تھاوان، سہن کیٛاہ کٔرِو، سہن ترٛٲوِو۔ ییٚمِس امہِ انداز دعوایہِ ایمان تہٕ دعوایہِ اسلام آسہِ تہٕ کردارِ اسلام آسہِ، تٔمۍ سُنٛد کیٛاہ چھُ حالت؟ اللہ تعالیٰ فرماوان، افتؤمنون ببعض الکتاب وتکفرون ببعض فما جزاء من یفعل ذلک منکم الا خزی فی الحیاۃ۔ یِتھ کردار وٲلۍ روٗزیو تیار، یِم نہٕ أکِس اکسٕے دُشمن بنن، أکِس اکھ سحر کرن، أکِس اکھ تکلیف واتناون۔ واتناوِ نا؟ از چھِ نمازِ پٮ۪ٹھ تہِ أکِس اکھ تکلیف واتناوان۔ واتناوان چھا کِنہٕ نہٕ؟ واتناوان چھا؟ نمازِ پٮ۪ٹھ۔ نہ کینٛہہ دِمو نہٕ نماز پرنہٕ۔ نماز دِمو نہٕ پرنہٕ۔ یُس یہِ کردار چھُ، کُس کردار؟ أکِس اکھ دِیِو نہٕ تُہۍ نفع کینٛہہ، خیر کینٛہہ، أکِس اکھ واتنٲیِو تُہۍ تکلیف۔ یژھان تۄہہِ باسِوٕ یہِ چھُ میانہِ خٲطرٕ فٲیدٕ مند، یژھان تۄہہِ باسِوٕ اتھ چھُ لُکن سۭتۍ واسطہٕ، امہِ منٛز چھُ مےٚ کینٛہہ قۄربٲنی دِنۍ، تتھس کیٛاہ کٔرِو؟ تتھس ٹُیِو أچھ۔ فرماوان، یہِ کردار روٗزِن تیار، یِتھِس کردارس کرِ اللہ تعالیٰ دُنیاہس اندر تہِ رسوا۔ کیٛاہ کرٮ۪س؟ خجل خٲری ہٕنٛدۍ لفظ چھِ تتہِ ہٲیِتھ، ییٚلہِ یوسف صٲبُن تفسیٖر تُہۍ پٔرِو۔ یِتھِس قومس چھِ مقدرس منٛز رۄبن تھٲومٕژ رسوٲیی، خجل خٲری۔ تتہِ آو شخص تہٕ عرض کوٚرُن، اسہِ حظ چھِ ہمسایگی منٛز زنانہ، مستوراتہ، خاتوٗنہ، زنہِ موڑا۔ سۄ چھِ کران سٮ۪ٹھاہ نمازِ منٛز پنُن پان پیش، بکثرت الصلاۃ، بیٚیہِ والصیام والصدقہ، ترٛےٚ لفظ۔ نماز تہِ کثرت سان پران، روزدٲری تہِ کثرت سان تھاوان، اور صدقہٕ خیرات تہِ واریاہ دِوان۔ اَکٲے کسر چھَس، کٲشِر پٲٹھۍ چھُس بہٕ سمجھاوان، اَکٲے کمی چھَس، یہِ یۄس یہِ زٮ۪و چھَس، اَمہِ سۭتۍ چھَنہٕ ہمساین خٲر واتناوان، ییٚمہِ سۭتۍ چھِ ہمساین تکلیف واتناوان۔ کیٛاہ حظ تُہُنٛد فتوا یا رسول اللہ؟ یہِ ما چھُ کٲنٛسہِ دیوبندی مولوی سُنٛد، اہل الحدیث مولوی سُنٛد، کٲنٛسہِ بیٚیہِ کٲنٛسہِ مولوی سُنٛد فتوا؟ یہِ کٔمۍ سُنٛد فتوا چھُ؟ محمد رسول اللہ سُنٛد۔ فرمووُکھ، لا هي فيها خير۔ فرمووُکھ، کینٛہہ چھُنہٕ تٔمِس منٛز خیر۔ وهي في النار۔ ادٕ چھس واریاہ نماز، ادٕ چھس واریاہ روزٕ، ادٕ چھس واریاہ صدقہٕ خیرات، نہ چھُس خیر، نہ دِیس جنت پروردگار، جہنمس برس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، فرمووُکھ، جنتی بننہٕ خٲطرٕ چھُ ضروٗرت، اللہ تعالیٰ سٕنٛدِ رحمتُک نزول حٲصِل کرنہٕ خٲطرٕ چھُ ضروٗرت، مغفرتہٕ خٲطرٕ چھُ ضروٗرت، اللہ تعالیٰ سٕنٛدِ مدتہٕ خٲطرٕ چھُ ضروٗرت، اللہ تعالیٰ سٕنٛدِ تائید و نصرت خٲطرٕ چھُ ضروٗرت۔ أسۍ گژھو أکِس اکھ متعلق آسٕنۍ خیر خواہ، أسۍ گژھو انسانیتس سۭتۍ آسٕنۍ رحم و کرمُک کردار تھاون وٲلۍ۔ قاضی ابو یوسفن چھُ لیوٗکھمُت کتاب الخراجس منٛز، ابو حنیفس ٲسۍ زٕ بٔڑۍ شاگرد، أکِس اوس ناو امام محمد، بیٚیِس کیٛاہ اوس ناو؟ قاضی ابو یوسف۔ یِم چھِ أمۍ سٕنٛدۍ بٔڑۍ زٕ شاگرد، یِموٕے چھُ أمۍ سُنٛد فقہ مدون کوٚرمُت۔ پانہٕ چھَنہٕ اتھ سۭتۍ کتاب لیچھمٕژ امام صٲبن کانٛہہ، یُتھ نہٕ کٲنٛسہِ خیال آسہِ۔ أمۍ سُنٛد فقہ چھُ مدون کوٚرمُت یِموٕے دۄیو۔ أکِس اوس ناو امام محمد، بیٚیِس کیٛاہ اوس ناو؟ قاضی ابو یوسف۔ یۄس معیشتٕچ پالیسی چھِ، اِکونامی پالیسی یۄس زن چھِ، سۄ چھِ عالمِ اسلامس أمی صاحبن دِژمٕژ، قاضی ابو۔ یۄس اِکنامِکل پالیسی چھِ وضع کران مسلمان، سۄ کٔمۍ چھِ دِژمٕژ؟ أمی صاحبن۔ یہِ چھُ لیکھان، فاروق اعظم سُنٛد اوس دور، سٲری پٔرِو رضی اللہ تعالیٰ۔ کٔمۍ سُنٛد اوس؟ فاروق اعظم سُنٛد رضی اللہ تعالیٰ عنہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ شخصس وٕچھان کشکول ہٮ۪تھ، مگر یہِ چھُ بٕڑٕ، أمِس چھُ بانہٕ اَتھس کٮ۪تھ، بیٚچھَن بانہٕ۔ یہِ چھُ لُکن وَنان، ہے، مےٚ ترٛٲیتو کینٛژھا، ہے، مےٚ ترٛٲیتو کینٛژھا، مےٚ دیٖتو کینٛژھا۔ فاروق اعظم چھُ أمِس نظرہ ترٛاوان، دَپان چھُس، کیٛاہ دٔلیٖل؟ کیٛاہ سا دٔلیٖل؟ ژٕ کیٛازِ ژےٚ بیٚچھان؟ یہِ چھُ أمِس وَنان، بہٕ حظ چھُس اہل و عیال وول، مگر تِم چھِ معصوٗم وُنہِ۔ یپٲرۍ گوس بہٕ پانہٕ بٕڑٕ، کۄٹھٮ۪ن مۄکلیو طاقت، أچھن مۄکلیو گاش، وۄنۍ چھُس نہٕ بہٕ ہٮ۪کان مٔزوٗریا وُزوٗریا کٔرِتھ۔ وۄنۍ چھُنہٕ مےٚ چارے بیٚچھنہٕ بغٲر۔ بہٕ چھُس وَنان، "أنت مسلم؟" قال لا، أنا يهودي۔ بہٕ کیٛاہ چھُس؟ بہٕ چھُس یہوٗدۍ۔ فرمونس، اچھا۔ أمۍ کٔر أمِس تھپھ۔ کٔمۍ کٔرٕس تھپھ؟ فاروق اعظمن کٔرٕس تھپھ رضی اللہ تعالیٰ عنہ۔ تہٕ نیوٗن بیت المالس۔ ییٚلہِ بیت المالس نِش واتنووُن، اَمہِ پتہٕ دوٚپُن پننِس أمِس بیت المال کِس انچارجس، دوٚپنس، ہے، مےٚ وَن تہٕ ژٕ اکھ کتھ، ییٚلہِ یہِ جوان اوس، یہِ چھُ سٲنِس جوٗرِسڈِکشنس اندر، سٲنِس دورِ حکوٗمتس منٛز، یہِ اوس اَسہِ کُن دِوان جزیہ۔ کیٛاہ اوس دِوان؟ جزیہ۔ آب واتناونہٕ خٲطرٕ، یِمن باقٕے فیسلٹیز اویلیبل تھاونہٕ خٲطرٕ چھِ اسلٲمی حکوٗمتس منٛز پٮ۪وان یِمن تہِ، یِم غٲر مُسلِم چھِ روزان اسلٲمی حکوٗمتس منٛز، تِمن تہِ چھُ پٮ۪وان جزیہ کینٛہہ دیُن۔ مگر وۄنۍ چھُ یہِ بٕڑٕ، وۄنۍ چھُنہٕ أمِس نہ جزیہ دِنُک طاقت، نہ چھُ أمِس عیال خٲطرٕ کماونُک۔ یوٚتام مےٚ چھُ پوٚرمُت، یہِ چھُ وَنان فاروق اعظم، دَپان چھُس، یوٚتام مےٚ چھُ پوٚرمُت، یہِ چھُنہٕ اسلٲمی انصافس تہٕ عدلس موافق کینٛہہ کہِ بُجرس منٛز ترٛاوہون أسۍ یہِ یہوٗدۍ بے سہارا۔ اَسہِ پزِ بیت المالس منٛز أمۍ سُنٛد ناو اینٹر کرُن، درج کرُن۔ پتہٕ پزِ أمِس منتھلی اَسہِ تیٖژاہ ہان بیت المال منٛز دِنۍ، ییٖژاہ ہان أمِس فیٖڈ بیک کرِ، ییٖژاہ ہان أمِس سٹینڈ تھایہِ، ییٖژاہ ہان أمِس کھٮ۪ن چٮ۪نس اندر تہٕ ضروٗریات زندگی پوٗرٕ۔ یہِ کُس چھُ ونان أمِس؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ میانیو عزیزو، میانیو شفیقو، اسلام چھُ پھٔہلیومُت امہِ اخلاق سۭتۍ۔ اسلام چھُ ووتمُت، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ فاروق اعظم سٕنٛدِس زمانس منٛز ووت ترکستان، یہِ ووت ایران، یہِ ووت شام، یہِ ووت مصر، یہِ ووت جنوبی آرمینیاہس تام۔ اسلام کمہِ سۭتۍ؟ امہِ اخلاق سۭتۍ۔ سید ابو الحسن علی ندوی چھُ لیکھان، حنفی عالم، سُہ چھُ 99 منٛز گُزریو سُہ۔ یِم تہِ عربیَس منٛز وٕنکیٚنَس کِتابہٕ چھِ ییٚتہِ مدرسس منٛز پرناوان، بیشتر کِتابن ہُنٛد مصنف چھُ یِہوٚے سید ابو الحسن علی، یُس صرف تہٕ نحو چھُ پرناونہٕ یِوان عربی مدارسن اندر، برصغیرس اندر۔ تِمن اکثر کِتابن ہُنٛد مصنف، ترتیب دِنہٕ وول چھُ کُس؟ سید ابو الحسن علی۔ أمۍ سُنٛد تعزیت آو نہٕ ییٚتے یوت کرنہٕ کینٛہہ، أمۍ سُنٛد تعزیت آو کرنہٕ عربس منٛز تہِ۔ تیوٗت اوس یہِ برق رفتار مصنف سید ابو الحسن علی۔ أمۍ چھِ اکھ کِتاب اکھ لیٚچھمٕژ، اگرچہِ حنفی عالم چھُ، أسۍ چھِنہٕ عصبیتٕکۍ شِکار کینٛہہ۔ یُس یوٚتھنس چھُ کھسان، یُس توحید و سنتُک پریچر آسہِ، تٔمِس نِش لٔبِو نہٕ تُہۍ عصبیت۔ ییٚتہِ آسہِ انشاءاللہ العزیز اکھ ویژن، اکھ وُسعت اکھ انشاءاللہ۔ پتہٕ غٲر ہیٚیہِ نہ، اگر تِم پرن تہِ سٲنِس مولوی صٲبُن تہٕ سٲنِس عٲلمہٕ سُنٛد کانٛہہ تفسیٖر، پتہٕ ہیٚیہِ نہ ناو یا نہ ہیٚیہِ نہ، تِمن چھُ مُشکِل گژھان۔ اگر تِم ونن، یہِ چھُ تفسیٖر ستاریَس منٛز مےٚ پوٚرمُت، یہِ چھُ مےٚ تفسیٖر ابن کثیٖرس منٛز مےٚ پوٚرمُت، یہِ چھُ مےٚ فلٲنۍ مولوی صٲبُن، یُس زن تفسیٖر چھُ اہل حدیث مولوی صٲبُن، یہِ چھُ مےٚ تمہِ حوالہٕ پوٚرمُت، یہِ چھُ مےٚ ہمہِ حوالہٕ پوٚرمُت۔ اگرچہِ تِمن مُشکِل گژھِ، مگر أسۍ گژھو نہٕ تمہِ کردارٕکۍ آسٕنۍ۔ أمۍ چھِ لیٚچھمٕژ اکھ کِتاب اکھ، سۄ گژھِ پرٕنۍ، پننٮ۪ن لایبریرین منٛز گژھِ سۄ تھاوٕنۍ۔ أمۍ چھِ لیٚچھمٕژ انسانی دنیا پر مسلمانوں کے عروج و زوال کا اثر۔ انسانی دنیا پر مسلمانوں کے عروج و زوال کا اثر۔ بہت ضخیم کتاب ہے، بہت انفارمیٹو کتاب ہے، یہ پڑھنی چاہیے۔ یہ لکھتا ہے، یو پی یس اندر گوٚو دۄن فریقن پانہٕ ؤنۍ مسلہٕ۔ اَکہِ طرفہٕ ٲسۍ مُسلمان، بیٚیہِ طرفہٕ ٲسۍ غٲر مُسلِم۔ وُنہِ ٲس انگریزن ہٕنٛز حکوٗمت۔ وُنہِ ٲس انگریزن ہٕنٛز حکوٗمت۔ زٔمیٖن ٹُکرس پٮ۪ٹھ گوٚو ڈِسپیوٗٹ۔ مُسلمان چھِ وَنان، یہِ چھُ سون، بٹہٕ چھِ وَنان۔ دۄشوٕنی طرفن چھِ پنٕنۍ پنٕنۍ دلائل، ایویڈنس۔ مگر مطمئن چھُنہٕ جج گژھان۔ ییٚلہِ یہِ ہیوٚتُن لڑایہِ جھگڑس تام واتُن، یہِ انگریز جج چھُ یِمن وَنان، چھا اِنسانا ییٚمِس پٮ۪ٹھ تُہۍ مطمئن چھِو، موٹِویٹ چھِو، سیٹسفاے چھِو کہِ یہِ سُہ وَنہِ تی کرو؟ بٹو ووٚنُس، مُسلمانو منٛز چھُ اکھ، تٔمِس چھُ ناو مفتی الہی بخش۔ کیٛاہ چھُس ناو؟ مفتی الہی۔ مگر تٔمۍ چھِ نظر مٔنٛجمٕژ۔ مسلہٕ چھُ اکھ چیٖز، تٔمۍ چھُ ووٚنمُت، بہٕ وٕچھٕ نہٕ انگریز سُنٛد بُتھ۔ اگر سُہ أسۍ عدالتس منٛز انہون، سُہ ہیٚکہِ نہٕ چون بُتھ وٕچھِتھ۔ تٔمۍ چھُ ووٚنمُت، نہ، بہٕ وٕچھٕ نہٕ۔ دوٚپنکھ، ہتو سُہ کٔرتن تھڑٕے مےٚ کُن، مگر گوٲہی۔ کیٛازِ؟ اِنسانن گژھِ پانہٕ ؤنۍ نتہٕ قتل و غارت۔ مُسلمان گٔے خۄش۔ کیٛاہ گٔے؟ مسجد ہُنٛد مسلہٕ چھُنہ اَکہِ طرفہٕ، بیٚیہِ طرفہٕ کم چھُ؟ مٲنۍ تو مٔنٛدرُک مسلہٕ، بٹن ہُنٛد مسلہٕ۔ مُسلمانو دوٚپ، بٹہٕ چھِ مطمئن، یہِ دی گوٲہی، ضروٗری مفتی الہی بخش دی مسجد ہٕنٛدِس حقس منٛز گوٲہی۔ اما ما اوس سٲنۍ پٲٹھۍ پوٚرمُت زیادٕ کینٛہہ۔ کونوا قوامین شہداء للہ۔ یِمو ما اوس پوٚرمُت، اگر ہا مول تہِ آسہِ بٕتھِ گوٲہی وِزِ، اگر ہا موج تہِ آسہِ، أمیٖر آسہِ، غریٖب آسہِ، ہمسایہِ آسہِ، یار آسہِ، دوس آسہِ، اگر ہا باسی ژےٚ یہِ چھُنہٕ صحیح، ژٕ کٔرزِ انصافٕچ گوٲہی پیش، ژٕ کٔرزِ نہٕ جٲنِبدار کردار پیش۔ مفتی الہی بخش اوٚنُکھ وۄنۍ، دوٚپُس، ہے، سُہ چھُ وَنان تھڑٕے کٔرِن مےٚ کُن۔ کر۔ مگر بچاو تہٕ لڑٲے گٔژھ نہٕ گژھٕنۍ۔ مفتی الہی بخش ییٚلہِ آو، أمۍ دِژ گوٲہی، دوٚپنکھ، مُسلمان چھِ پننِس دعوہس منٛز اپزٲرۍ، بٹہٕ چھِ پننِس دعوہس منٛز پٔزۍ۔ بٹہٕ چھِ پننِس دعوہس منٛز۔ صُبحن درٛاے اخبارس ہیڈنگ، ہیڈ لاین یتھ تُہۍ ونان چھِو، سُرخی۔ کیٛاہ درٛاے سُرخی؟ سُرخی اوس لیکھِتھ، یہِ چھُ یہِ عالم لیکھان، دپان سُرخی اوس لیکھِتھ، مسلمانوں نے بظاہر مقدمہ ہارا، لیکن اسلام نے مقدمہ جیتا۔ مسلمانوں نے بظاہر مقدمہ، لیکن اسلام نے مقدمہ، اس ایک گواہی کی وجہ سے جو بھی وہاں عدالت میں غیر مسلم موجود تھے، حاضر تھے، ان سب نے یہ کردار دیکھ کر اپنے آپ کو اس گواہی میں پیش کیا۔ ییٚلہِ مُسلمان چھُ ییٚمہِ کردارُک، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ اگر از تہِ مُسلمانس نِش کردار آسہِ، نہیں ہے نا امید اقبال اپنی کشت ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ اسلام چھُ از تہِ دلن پٮ۪ٹھ راج تہٕ دلن پٮ۪ٹھ بادشاہیت قٲیِم۔ اگر رُکاوٹ چھِ، سُہ چھُ مشتاق احمدُن کردار، سُہ چھُ چون تہٕ میون کردار۔ اگر رُکاوٹ چھِ، سۄ چھِ چٲنۍ تہٕ میٲنۍ بدعملی۔ ییٚلہِ تِم اَسہِ کُن چھِ نظر دِوان، چٲنۍ تہٕ میٲنۍ دُکاندٲری چھَنہٕ اسلامس پٮ۪ٹھ وُتران۔ چون تہٕ میون کارٕبار تہٕ چون تہٕ میٲنۍ نوکری تہٕ چون تہٕ میون گُفتار، چون تہٕ میون کردار، چون تہٕ میون رفتار، چٲنۍ تہٕ میٲنۍ ہمسایگی، چٲنۍ تہٕ میٲنۍ معاملات، چون تہٕ میون اخلاق چھُنہٕ اسلامس پٮ۪ٹھ اُتران۔ أتھۍ سۭتۍ کرو اختتام۔ دُکاندار چھِ زٕ، اکھ چھُ یہوٗدۍ، بیٛاکھ چھُ مُسلمان۔ از چھِ مُسلمان کوٗشِش کران، دُکاندار، مُسلمان دُکاندار بیٚیِس دُکاندارس تٲویٖز کران، أمِس گژھِ نہٕ گراکھٕے۔ کران چھا کِنہٕ نہٕ؟ ہمساے چھُ کران ہمسایس۔ کۭتیاہ تٲویٖز، اللہ تعالیٰ چھُ بہتر۔ نہ حظ، بہٕ کوٗتاہ چھُس بوزان تہٕ مےٚ نِش تہِ، بہٕ ما چھُس پھۄکھ وۄکھ زانان، یہِ چھُ تُہُنٛدُے خطیٖب صٲب زانان، حمید صٲبٕے۔ بہٕ چھُس نہٕ زانان پھۄکھ وۄکھ، مےٚ چھَنہٕ پتہ یہِ پھۄکھ وۄکھ کینٛہہ۔ البتہ مےٚ تہِ چھُ توتہِ مجبوٗر کران، مےٚ باسیو دُنیاہَس منٛز چھُ پیٖرِل سہل۔ مےٚ باسیو یہِ چھُ سہل۔ اگر بہٕ تہِ دروازٕ کھولہٕ، مےٚ تہِ نَے واریاہ، تَتہِ یی نہٕ واریاہ پٲریاہ۔ مگر امہِ باوجوٗد چھِ مےٚ تہِ یِوان ہفتس منٛز توتہِ 10، 15، نہ حظ مولوی صٲب، توتہِ وَن کیٛاہ دٔلیٖل چھِ؟ ہتا بہٕ نہ زانٕے۔ تہٕ مےٚ نا پتہٕے۔ نہ حظ کلہٕ چھُم نژان۔ نہ حظ خبر کیٛاہ چھُم گژھان، خبر کیٛاہ چھُم گژھان۔ از اوس مےٚ نِش اکھ، دوٚپُن، نہ حظ، مےٚ چھِکھ ماجہِ کٔرمٕتۍ تٲویٖز۔ کٔمِس؟ کٔمِس حظ؟ دوٚپُن، أتھی دَپٮ۪کھ ژٕ، تٔمِس کَرٕ ہا بہٕ کرٛیٚہنہٕ نٮ۪مازَس منٛز جاے۔ دوٚپُن، أتھی چھِ سۄ پروردگارا تیزن کۭژاہ چھِ۔ دوٚپُن، تَتہِ چھُنہٕ نیٚچوٗ تہِ روزان یاد، نیٚچوٗ تہِ روزان۔ یہِ چھُ یہوٗدۍ دُکاندار، بیٚیہِ چھُ مُسلمان۔ مٲنۍ تو، شامُک وقتا چھُ، وان ہیٚتِن بڑاوٕنۍ۔ أمِس مُسلمانَس آو گاہک، أمِس آو گرٛاکھ۔ دوٚپنَس، ہے، مےٚ چھِ رَسد ضروٗرت۔ توٚمُل، لیٚدٕر، بٲدیان، کیٛاہ تام، کیٛاہ تام رَسد چھِ مےٚ ضروٗرت، یہِ دِ مےٚ۔ یہِ مُسلمان دُکاندار چھُ أمِس وَنان، دَپان چھُس، ہو کیٛاہ أمِس نِش اَن ژٕ رَسد۔ یُس یہِ گرٛاکھ چھُ، یہِ چھُ یہوٗدۍ۔ ہُہ دُکاندار ییٚمِس نِش یہِ سوزان چھُ أمِس، یہِ تہِ چھُ یہوٗدی۔ مگر یہِ چھُ یہوٗدۍ دَپان، بہٕ نِمہٕ کٔمِس نِش؟ تیٚلہِ اوس نہٕ تِمن اطمینان، یِم کرن نہٕ ملاوٹ ولاوٹ۔ از ییٚلہِ نیٚبرِم یور چھِ یِم وِزِٹر یِوان، تِمن چھِ وَنان کٲشُر دُکاندار، کوٗتاہ چھُ یَتھ قۭمَتھ؟ دَپان چھِ کٲشُر دُکاندار، یہِ چھُ 3000۔ دَپان چھِس، 300 گژھِ نہٕ یَتھ؟ تِمن چھِ پَتہٕ یِمو آسن 2800 تھٲومٕتۍ نٮ۪بر۔ کوٗتاہ؟ تِمن تہِ چھِ وۄنۍ پَتہٕے کٲشُر دُکاندار چھُ کیٛاہ۔ سٲنۍ ژوٗنٛٹھۍ پیٖٹۍ ٲس برونٛٹھ یِوان، ییٚلہِ سۄ نٮ۪بر ٲسۍ نِوان، تَتھ ٲسۍ تُلان، پٮ۪ٹھٕ کنۍ ٲسۍ تُلان اکھ پٔٹا تھوٚد، دَپان ٲسۍ، پٮ۪ٹھٕ کنۍ دِموس نظرا۔ تِمن پیوٚو کُس تام دایَکھ، دوٚپُکھ، ہتو پٮ۪ٹھٕ کنۍ چھِ یِم تھاوان اصل تاہ، تُہۍ دِیِو سایڈن نظر۔ کیٛاہ دِیِو نظر؟ پتہٕ دِژ تِمو سایڈن تہِ نظر۔ پتہٕ پیوٚو تِمن بیٛاکھ، دوٚپُکھ، ہتو یہِ ما چھُ تھاوان تٔلِم زٕ تاہ اَتھ؟ تِم چھِ آسان۔ پتہٕ پیوٚو تِمن کُس تام بیٛاکھ دایَکھ، دوٚپنکھ، وۄنۍ ٲسِو سٲری ژوٗنٛٹھۍ پھِران، پتہٕ کٔڑِوکھ أتھی اکھ نمبر تہٕ اکھ نمبر تہٕ زٕ نمبر۔ کشمیر کرافٹس وٕچھتو کوٚت وٲژ۔ چھُنہ ییٚتہِ گژھُن نٮ۪بر حظ، یہِ چھُ کشمیٖری شال، سُہ کتیُک آسان؟ یُتھ نہٕ تِم مےٚ ناراض گژھن وۄنۍ۔ ہے، یُتھ نہٕ سا کِلِپ کٔڑِو، ہے۔ نہ۔ تِم دِوان تتہِ تِمن، دپان چھِکھ، یہِ چھُ کشمیٖری شال، سُہ کتیُک آسان؟ حدیث کیٛاہ چھُ؟ حدیث کیٛاہ چھُ؟ من غشنا، یُس دھوکہٕ دی۔ اَسہِ دیُت نا دھوکہٕ، دیُتا کِنہٕ نہ؟ سُہ کوٚت ووت وۄنۍ کشمیر کرافٹس؟ سُہ چھا کُنہِ جایہِ؟ تتھ پٮ۪ٹھ کۭتیاہ گرٕ ٲسۍ؟ کوٚت وٲتۍ أسۍ؟ دپان چھُس، نہ، ژٕ نہِ أمۍ سٕے یہوٗدِس۔ ہُہ چھُ دپان، نہ، مُسلمان، بہٕ نِمہٕ مُسلمانس نِش۔ ہے، بلاے سا لگے۔ یہِ ہسا چھُس بہٕ أمۍ سُنٛد ونان۔ بلاے سا لگے، گژھ ژٕ أمِس نِش۔ دوٚپنس، ہے، کیٛازِ؟ بہٕ کیٛازِ گژھٕ اور؟ دوٚپنس، بہٕ آسہٕ صُبح پٮ۪ٹھ نظر تھٲیِتھ، أمِس نا آو کٕہٕنۍ گرٛاکھ۔ مےٚ ہا کوٚر کامہِ دۄہ، أمۍ سٕنٛدٮ۪ن بچن ہا لگہِ فاقہٕ۔ کٔمۍ سٕنٛدٮ۪ن بچن؟ یہوٗدۍ سٕنٛدٮ۪ن بچن ہا لگہِ فاقہٕ۔ بہٕ نا چھُس ہیٚچھنومُت محمد رسول اللہ صلی اللہ علیہ وسلم یہِ کردار۔ تِمو ووٚن، یہِ پننہِ خٲطرٕ کٔرِو پسنٛد تہِ کٔرۍزیو۔ اگر ہا مےٚ یہِ سوال گوٚو محشرس منٛز، بہٕ ہٮ۪کہٕ نہٕ مۄکلِتھ۔ بلاے ہا لگے ژٕ ہٮ۪تا أمۍ سٕے دٮ۪و أمِس تہِ توتہِ پنٕنۍ روزی روٹی۔ کتھ چھِ أمۍ لیٚچھمٕژ، کۭژاہ پسنٛد چھِ۔ اگر تۄہہِ فکرِ ترِ، مےٚ تہِ ترِ فکرِ، بہٕ تہِ بدلہٕ، تُہۍ تہِ بدلیو۔ دوٚپمَت، أمۍ ووٚن أمِس یہوٗدۍ گرٛاکَن، دوٚپنَس، ہے، سودا اَنَے بہٕ وۄنۍ، رسد اَنَے بہٕ أمِس اَتھِ، مگر ژٕ بڑٲوزِ نہٕ دُکان، یوٚتام بہٕ اورٕ یِمَے واپس۔ أمۍ رٔٹ وۄنۍ رسد أمۍ سٕے نِش تہٕ آو واپس۔ دوٚپنَس، کڑ سا اَتھٕ نٮ۪بر۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، بہٕ کَرے بیعت۔ یہِ چھا اسلام؟ دوٚپنَس، آ، یہِ چھُ اسلام۔ دوٚپنَس، پرناو مےٚ کلمہٕ۔ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ چانہِ تہٕ میانہِ معاملہٕ سۭتۍ ہیوٚکا کانٛہہ غٲر مسلم مسلمان بٔنِتھ؟ ہیوٚکا؟ میانہِ سۭتۍ چھُ مسجد منٛزٕے اکھ اکھ ژلان۔ ژلان چھا کِنہٕ نہٕ؟ اگر بہٕ تٔمِس لرِ دۄن ترٛٮ۪ن دۄہن یِم، تِژھ دِمس بہٕ ٹھٲنٛکھ، اللہ تعالیٰ چھُ بہتر۔ ژٕ پرٛژھ کٲنٛسہِ، ژٕ وٕچھ حالت کتھٮ۪ن چھِ۔ ہے، مےٚ اوس کھڑوٕنۍ فلٲنِس شیخ سوزٕنۍ۔ گۄڈٕ چھِ أسۍ اسلام آباد اَڈس منٛز معلوٗم کران، ژٕ چھُکھا تٔمِس سۭتۍ کتھ کران، مےٚ ٲس تٔمِس شیخ سوزٕنۍ۔ گۄڈٕ چھِ اَسہِ چھِ پتہٕے یِمن آسہِ نہٕ پانہٕ ؤنۍ صلاح۔ مےٚ ٲس ویٖرِ کِس أمِس مشتاق احمدس سوزٕنۍ کیٛاہ؟ شیٚش۔ مگر مےٚ وَن تہٕ، ژٕ چھُکھا تٔمِس سۭتۍ کتھا وتھا؟ یہِ چھُ اَسہِ گۄڈَے پتہ کہِ سانہِ ہمسایگی منٛز چھُنہٕ صلاح، سانہِ رشتہٕ دٲری منٛز چھُنہٕ صلاح، سانہِ برادری منٛز چھُنہٕ صلاح۔ غٲر مسلم چھَنہٕ، مسلمانس روٗد نہٕ پانہٕ ؤنۍ سُہ کردار۔ اگر أسۍ بدلو، ربن چھُ قانوٗن کوٚرمُت مقرر تہٕ أتھۍ سۭتۍ اختتام، ان اللہ لا یغیر ما بقوم حتی یغیروا ما، یوٚتام نہٕ أسۍ بدلو، توٚتام ہیٚکن نہٕ سٲنۍ حالت بدلِتھ۔ اَسہِ چھُ بدلُن، تیٚلہِ ہیٚکن سٲنۍ حالت بدلِتھ۔ دِیِن اللہ تعالیٰ بدلنُک توفیق۔ بٔنِن یہِ اجتماع آز چانہِ تہٕ میانہِ خٲطرٕ با اخلاق بننُک سبب، با کردار بننُک سبب، با ادب بننُک سبب۔ اللہ تعالیٰ کٔرِن سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن سارنٕے کٔرِن مغفرت۔ یِم قرض دار، تِہنٛدِس قرضس کٔرِن نکھوت۔ یِمو یہِ عظیم الشان جامع بناونس منٛز قلمِ قدمِ سخنِ درہمِ یتھ علاقس منٛز سانیو اسلافو یِمو محنت شاقہ کٔرِتھ یہِ منہج یور واتنومُت چھُ، تِمن سارنٕے ہٕنٛز سعی کٔرِن قبوٗل، کوٗشش کٔرِن قبوٗل۔ یِم وٕنکیٚنس خدام بٔنِتھ چھِ لۄکٕٹۍ بٔڑۍ، یِمن سارنٕے ؤلِن عزتُک دستار، وقارُک دستار۔ یِم بیمار، تِمن کٔرِن شفایہِ کاملہ۔ یِم میٲنۍ پٲٹھۍ قرض دار، تِہنٛدِس قرضس کٔرِن نکھوت۔ نڑِ مزوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری، بے اولادن کٔرِن اولاد صالح عطا۔ اللہ تعالیٰ کٔرِن سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ دعا خٲطرٕ چھِ دِوان پنٕنۍ مدثر صٲب، اللہ تعالیٰ کٔرِن یِہنٛدۍ حاجات تہِ روا۔ رب العالمین کٔرِن یِہنٛدۍ تمام ہم تہٕ غم دوٗر۔ تۄہہِ کٔرِنو اللہ تعالیٰ ہم تہٕ غم دوٗر۔ سارنٕے مسلمانن ہٕنٛدۍ ہم تہٕ غم کٔرِن دوٗر، پریشٲنی کٔرِن دوٗر۔ رب العالمین دِیِن اَسہِ بوزنہٕ پتہٕ، وننہٕ پتہٕ، ونن وٲلِس تہِ، بوزن وٲلِس تہِ عملہِ ہُنٛد توفیق۔ یہِ رُت منٛگُن مشرب گوٚو تہِ کٔرِن پانے عطا۔ یہِ رُت موٚنٛگ تہِ کٔرِن پننہِ دربارٕ قبوٗل۔ سانٮ۪ن اولادن کٔرِن ہدایت، سانٮ۪ن گوٚبرن کٔرِن ہدایت۔ یِم وٕنکیٚنس مٲنٛزِ اتھٕ ہٮ۪تھ پرٛاران چھِ سانہِ کورِ، تِمن کٔرِن نیک جوڑٕ عطا۔ یِم گوٚبرِ پرٛاران، تِمن کٔرِن نیک جوڑٕ عطا۔ یِم تاجر پیش، تِمن کٔرِن برکت۔ یِم مُلٲزِم پیش، تِمن کٔرِن برکت۔ یِم نانہٕ گار، تِمن کٔرِن برکت۔ یِم زمیٖندار، تِمن کٔرِن برکت۔ عیال بارن کٔرِن پنٕنۍ یٲری۔ مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ سانٮ۪ن گرن منٛز ہٲیِن اسہِ اسلامُک بہار، توحید و سنتُک بہار، اعمال صالحاتن ہُنٛد بہار، اسلٲمی اخلاقُک بہار۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ حاجات کر روا، اسہِ سارنٕے ہٕنٛدۍ حاجات کر روا۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر۔ پروردگارا، اسہِ سارنٕے یِمن مٲلۍ مٲجۍ زِندٕ آسہِ دِ تِمن خدمت کرنُک توفیق۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ول عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار، یِمن گُزریمٕژ تِہنٛز قبر کر پرنور۔ پروردگارا، یِم بے اولاد چھِ، تِمن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِم بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، تِم بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ پروردگارا، ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، یِم اتھ سفرس منٛز میٲنۍ یار، ییٚمہِ علاقٕکۍ تہِ واریاہ دوس، بُزرگ، تِمن سارنٕے کر جلد از جلد پننِس گرس منٛز واتنُک کردار عطا۔ پروردگارا، تِم واتناوُکھ پننِس اہل و عیالس تام، تِم واتناوُکھ پننِس اہل و عیالس تام۔ اسہِ سارنٕے مسلمانن کٔرزِ پٔتِم اند سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیزِ در زبان۔ تُہۍ کٔرِو وۄنۍ تہٕ وۄنۍ گوٚو نا اینڈ۔ کینٛہہ چھُنہٕ وۄنۍ، وۄنۍ کرو نٮ۪ماز پتہٕ یِیہِ تیٚلہِ۔ أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ والسلام عليكم ورحمة الله وبركاته۔